السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، چونکہ آز چھُ اَسہِ اخلاق نبی صلی اللہ علیہ وسلم یُس أسۍ سبق پران ٲسۍ، تَمہِ کہِ سبقُک یُس زَن ژوٗرِم سوال، پوٗنٛژِم سوال تہٕ شیٚیِم سوال صفحہ نمبر 56 پٮ۪ٹھ چھُ، آز چھُ اَسہِ یِہوٚے پَرُن، کلاس 7 اردو۔ تُہۍ کٔرِو کٲم، تُہۍ کٔڑِو پَنٕنۍ کِتاب۔ أسۍ وٕچھو سوال نمبر 4، ترٛےٚ لیکھۍ اَسہِ راتھ، 1، 2، 3۔ آز لیکھو أسۍ سوال نمبر 4 پٮ۪ٹھ، 4، 5، 6، یِم باقیات سوال چھِ، یِم لیکھو أسۍ آز۔ تُہۍ کٔڑِو پَنٕنۍ کِتاب اخلاق نبی صلی اللہ علیہ وسلم، یُس زَن اَتھ سبق چھُ، تَمیُک پیج نمبر 26، 26۔ ٹھیٖک؟ تہٕ اَتھ پٮ۪ٹھ کیٛاہ سا چھُ گوٚبرو، ییٚکیٛاہ تۄہہِ وٕچھِو، گۄڈٕنیُک سوال چھُ اَتھ منٛز، حضرت محمد صلی اللہ علیہ وآلہ وسلم کے اخلاق کا آپ صلی اللہ علیہ وسلم کے مخالفوں اور جانی دشمنوں پر کیا اثر ہوا؟ یعنی کہِ آز چھُ ژوٗرِم سوال چھُ یہِ۔ ژوٗرِم سوال یُس زَن حظ لیکھُن چھُ، یہِ چھُ حضرت محمد صلی اللہ علیہ وسلم کے اخلاق کا آپ صلی اللہ علیہ وسلم کے مخالفوں اور جانی دشمنوں پر کیا اثر ہوا؟ یعنی ٹٲٹھۍ نبی صلی اللہ علیہ وسلم سٕنٛدِس اخلاق وٕچھِتھ، یِم تٔمِس جٲنی دُشمن ٲسۍ، مُخٲلِف ٲسۍ، تِمن لُکن، ییٚلہِ تِمو ٹٲٹھِس نبی صلی اللہ علیہ وسلم اخلاق وٕچھ، تہٕ تِمن کیٛاہ اثر سپدیٛاو سُہ اخلاق وٕچھِتھ؟ چوٗنٛکہِ ٹاٹھیو بچو، مےٚ چھُ اَتھ سوالَس جواب لیوٗکھمُت، تہٕ تُہۍ تھٲیِو غور تہٕ پَتہٕ لیکھِو تُہۍ یہِ پنٛنہِ کاپی پٮ۪ٹھ۔ جواب اَمیُک چھُ، حضرت محمد صلی اللہ علیہ وسلم کے اخلاق کا آپ صلی اللہ علیہ وسلم کے مخالفوں اور جانی دشمنوں پر ایسا اثر ہوا کہ وہ آپ صلی اللہ علیہ وسلم پر ایمان لے آئے اور بڑے سے بڑا مخالف اور جانی دشمن بھی آپ صلی اللہ علیہ وسلم کے اعلیٰ اور عظیم اخلاق کا انکار نہیں کر سکا۔ ٹھیٖک، یِتھَے پٲٹھۍ کیٛاہ سا چھُ ٹاٹھیو بچو بیٛاکھ سوال اَسہِ، سوال نمبر 5، یُس زَن أتھۍ پیج نمبر 26 پٮ۪ٹھ چھُ بۄنہٕ کَنہِ۔ تہٕ ییٚکیٛاہ یُس زَن تۄہہِ وٕچھِو، پیج نمبر 26 پٮ۪ٹھ یُس پوٗنٛژِم سوال چھُ، بہٕ پَرٕ یہِ۔ فتح مکہ کے بعد آپ صلی اللہ علیہ وسلم ان لوگوں کے ساتھ کیا سلوک کیا جنہوں نے آپ صلی اللہ علیہ وسلم پر بہت ظلم کیے تھے؟ دَپان تِم لوٗکھ یِمو فتح مکہ گژھنہٕ پٮ۪ٹھ، یعنی فتح چھِ وَنان زیننَس۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلمو، یُس اَسہِ کِتابہِ اَندَر پوٚر، ییٚلہِ حظ مدینہ پٮ۪ٹھ واپَس یِتھ فتح مکہ سَپُد، یعنی فتحَس پٮ۪ٹھ، یَتھ مکہَس پٮ۪ٹھ بیٚیہِ نبی رحمت صلی اللہ علیہ وسلمو پَنُن قبضہٕ کوٚر، اَمہِ وِزِ یِم تَتہِ تِم لوٗکھ ٲسۍ، یِمو نبی رحمت صلی اللہ علیہ وسلمس سۭتۍ ظُلم اوس کوٚرمُت، سختی ٲس کٔرمٕژ اَمہِ برونٛٹھ کہِ تِم ٲسۍ ہِجرت کٔرِتھ اَتہِ ژٔلمٕتۍ، تِمن لوٗکن سۭتۍ کُس سلوٗک کوٚر نبی رحمت صلی اللہ علیہ وسلمو؟ تہٕ اَمیُک جواب چھُ گوٚبرو یِتھ پٲٹھۍ، فتح مکہ کے بعد آپ صلی اللہ علیہ وسلم نے ان لوگوں کو بھی معاف فرما دیا اور ان سے کوئی بدلہ نہیں لیا جنہوں نے آپ صلی اللہ علیہ وسلم پر بہت ظلم کیے تھے۔ یعنی ٹٲٹھۍ نبی صلی اللہ علیہ وسلمن کوٚر اَمہِ وِزِ یِمن لوٗکن معاف، یِمو أمِس سۭتۍ ظُلم اوس کوٚرمُت، سختی ٲس کٔرمٕژ، زیادتی ٲس کٔرمٕژ، جٲنی حملہٕ ٲسۍ کٔرمٕتۍ، یِمن تہِ آو معاف کرنہٕ، یِمن آو نہٕ کانٛہہ بدلہٕ ہٮ۪نہٕ۔ تہٕ شیٚیِم سوال چھُ گوٚبریو، آپ صلی اللہ علیہ وسلم پر کوڑا کرکٹ پھینکنے والی بڑھیا آپ صلی اللہ علیہ وسلم پر کیوں کر ایمان لے آئی؟ یُس زَن اَسہِ اَتھ منٛز سُہ واقعہ اَکھ پوٚر تٔمِس بُڈٕ ماجہِ ہُنٛد، یُس زَن رسول رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ تٔمۍ سٕنٛدِ مکانہٕ بٔنۍ کِنۍ ییٚلہِ نیران ٲس، سۄ ٲس یِمَن پٮ۪ٹھ دِوان کوڑا کرکٹ، چھِ وَنان گنٛد، یُس یہِ گنٛد أسۍ گَرِ لَژھ چھِ جمع کَران، أتھۍ چھِ وَنان کوڑا کرکٹ۔ چوٗنٛکہِ تۄہہِ پوٚروٕ یہِ، سۄ ٲس أمِس پٮ۪ٹھ ترٛاوان یہِ۔ أمۍ سٕنٛدِس سرِ مُبارکَس پٮ۪ٹھ ٲس ترٛاوان، پانہٕ ٲس ژھیٚپِتھ روزان، ژوٗرِ روزان۔ دَپان، مگر أمۍ بُجہِ، یُس تۄہہِ واقعَس اَندَر پوٚروٕ، أمۍ بُجہِ کِتھ کٔنۍ اوٚن پَتہٕ ٹٲٹھِس نبی صلی اللہ علیہ وسلمَس پٮ۪ٹھ ایٖمان؟ یہِ ہسا ٲس ییٖژ بُرٕ حرکت کران کہِ یہِ ٲس ٹٲٹھِس نبی صلی اللہ علیہ وسلمَس پٮ۪ٹھ لَژھ دِوان دٔرِتھ، ژھۄٹھ دِوان دٔرِتھ۔ مگر پَتہٕ کِتھ کٔنۍ اوٚن أمۍ ایٖمان؟ چوٗنٛکہِ اَسہِ پوٚر اَتھ واقعَس منٛز کہِ أمۍ کِتھ کٔنۍ اوٚن ایٖمان۔ أمۍ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلم سُنٛد اخلاق وٕچھ، ییٚلہِ أمۍ سٕنٛز ہمدردی وٕچھ، ییٚلہِ أمۍ سُنٛد برتاو وٕچھ، ییٚلہِ أمۍ سُنٛد عظیٖم اخلاق وٕچھ، محبت وٕچھ، ایٖثار وٕچھ، ییٚلہِ یِم سٲری چیٖز أمۍ پانَس منٛز وٕچھ کہِ سُہ یِژ پھِرِ بٮ۪مار گٔے تہٕ نبی رحمت صلی اللہ علیہ وسلم گٔے تٔمِس خبرِ، ییٚمہِ وِزِ تٔمِس سُہ ژھۄٹھ تہٕ لَژھ تٔمِس پٮ۪ٹھ تٔمۍ ترٛٲو نہٕ کینٛہہ۔ تہٕ نبی رحمت یِژ پھِرِ، یہِ ہسا یہِ اَتھ واقعَس اَندَر پوٚر، تِمو کوٚر پَتہ کہِ سُہ بُڈٕ موج کَتہِ چھِ آز، دوٚپہَکھ سۄ ٲس یا رسول اللہ ناٹھیٖک گٔمٕژ، تٔمِس اوس صحت گوٚمُت یہِ ہسا یہِ کمزور، سُہ نہ حظ چھُنہٕ وٕنہِ تھوٚد ہٮ۪کان ؤتھِتھ۔ اور نبی رحمت صلی اللہ علیہ وسلم گٔے أمِس خبرِ، یُس زَن اَسہِ واقعَس اندر کوٚر، تہٕ أمۍ ووٚننَس، دوٚپمَس، یوٗتاہ ظُلُم کرنہٕ پَتہٕ تہِ آو ٹوٹھ نبی صلی اللہ علیہ وسلم مےٚ خبرِ۔ أمِس ہسا پرُژھ مےٚ، کیٛاہ دٔلیٖل چھِ؟ اور یہِ برتاو وٕچھِتھ، یہِ اخلاق وٕچھِتھ، یہِ عظیٖم اخلاق وٕچھِتھ اوٚن یہِ بُج ایٖمان۔ تہٕ یِہوٚے جواب چھُ اَتھ منٛز تَمی صفہٕ پٮ۪ٹھ لیکھِتھ اَسہِ لیوٗکھمُت کہِ آپ صلی اللہ علیہ وسلم پر کوڑا کرکٹ پھینکنے والی عورت، آپ صلی اللہ علیہ وسلم پر کوڑا کرکٹ پھینکنے والی بڑھیا نے آپ صلی اللہ علیہ وسلم کے عظیم اخلاق، ہمدردی، محبت، نیک برتاؤ اور ایثار دیکھ کر ایمان لے آئے۔ یِم سٲری چیٖز ییٚلہِ أمِس اندر وٕچھ کہِ أمِس اندر ٲسۍ نیک اخلاق، یہِ ہسا یہِ صلاحیت، عظیٖم اخلاق، ہمدردی، محبت، نیک برتاو، ایثار، یِم چیٖز وٕچھِتھ کہِ یوٗتاہ ظُلُم کرنہٕ پتہٕ تہِ آو مےٚ ٹوٹھ نبی صلی اللہ علیہ وسلم یہِ ہسا خبرِ، اور یہِ حالت وٕچھِتھ اوٚن أمۍ بُڈٕ ماجہِ نبی صلی اللہ علیہ وسلم پٮ۪ٹھ ایٖمان۔ تہٕ تُہۍ لیکھِو یِم سوال ہن، یِتھ پٲٹھۍ گوٚو آز سون یہِ پیج مُکمل۔ یِم سوال لیکھِو تُہۍ آرام سان، اَمہِ پتہٕ کرو بہٕ تۄہہِ فوٹو تہِ سینڈ۔ تہٕ اِنشاء اللہ تُہۍ بنٲیِو اَصٕل پٲٹھۍ پنٕنۍ کاپی ہن، تُہۍ کٔرِو یِم سبق یاد تہِ، یِم سوال اَصٕل پٲٹھۍ یاد، تاکہِ یِژ پٲرۍ تۄہہِ پگاہ ایٚگزام آسہِ، تُہۍ گٔژھِو کامیاب۔ باقٕے وسلام۔